والعاقبة للمتقين. وقال تبارك وتعالى: وأقيموا الشهادة لله ذلكم يوعظ به من كان منكم يؤمن بالله واليوم الآخر ومن يتق الله يجعل له مخرجا. وقال تبارك وتعالى: إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. وقال النبي صلى الله تعالى عليه وسلم: الكبائر الإشراك بالله وقتل النفس واليمين الغموس والتولي من الزحف وشهادة الزور وعقوق الوالدين وشرب الخمور، أو كما قال صلى الله عليه وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. يا رب زدني علما، ربنا زدنا علما نافعا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العزيز الحكيم. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. أعوذ بكلمات الله التامات كلها من شر ما خلق. بسم الله خير الأسماء. بسم الله رب الأرض ورب السماء. بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. بھایو، بزرگو، دوستو، السلام عليكم ورحمة الله وبركاته. اللہ تعالیٰ سُنٛد چھُ شُکُر، کرم، احسان، ییٚمۍ ذاتِ پاکن زندگی کٔر عطا، زِندٕ روزنُک موقعہٕ دیُت، یُتھ أسۍ آز بیٚیہِ یَتھ جمعہ کِس اجتماعس پٮ۪ٹھ أکسٕے جایہِ چھِ جمع گٔمٕتۍ۔ ایمان سان خۄداے سٕنٛدِس حُکمس منٛز، خۄداے سٕنٛدِس حُکمس تحت زِندٕ روزنُک موقعہٕ یُس چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛز اکھ عظیٖم نعمت۔ لہذا یہِ کرو عہد کہِ یہِ کیٛاہ زندگی خۄدایَن دِژمٕژ چھُ، سُہ گُزارو خۄداے سٕنٛدِس حُکمس، جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم طریٖقس مُطٲبِق، تاکہِ اَسہِ میلہِ ییٚمہِ زندگی ہُنٛد حقیٖقی مقصد اور ییٚمہِ خٲطرٕ أسۍ خۄدایَن پٲدٕ چھِ کٔرمٕتۍ، سُہ مقصد تہِ گژھِ اَسہِ حٲصِل۔ آیات مقدسات یِم مےٚ تۄہہِ برٛونٛہہ کِنۍ تِلاوت کٔرۍ، یِمن منٛز چھُ رب ذوالجلال اَسہِ اکھ عظیٖم الشان حُکم دِوان، یتھ حُکمس پٮ۪ٹھ اگر أسۍ عمل پیرا گژھو، اگر سُہ حُکم أسۍ پننہِ زندگی منٛز انو اور تتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزو، تیٚلہِ بنہِ سون دُنیا تہٕ ٲخرت کامیاب تہٕ کامران۔ اور ییٚمہِ وِزِ تہِ اُمت یِمو اصوٗلو نِش ہٹان چھُ، ڈلان چھُ، تَمہِ ساتہٕ چھِ پریشٲنی یِوان۔ یتھ بیٚیِس آیہِ کریٖمس منٛز فرمو، وما أصابكم من مصيبة فبما كسبت أيديكم۔ یُس تہِ کانٛہہ مُصیٖبت تۄہہِ یِوان چھُ، یُس تہِ کانٛہہ پریشٲنی یِوان چھُ، سُہ چھُ تُہنٛدٮ۪ن اَتھن ہٕنٛز کمٲے آسان۔ تُہنٛدیو اَتھو یہِ کیٛاہ کوٚرمُت چھُ آسان، تَمیُک معاوضہٕ چھُ آسان، تَمیُک بدلہٕ چھُ آسان سُہ۔ توتہِ چھُنہٕ خۄداے سٲرسٕے پٮ۪ٹھ گرفت کران کینٛہہ تہِ۔ ويعفو عن كثير، واریاہ چھُ اللہ جل شانہ معاف کران، معاف کران۔ یہِ چھُ خۄداے سٕنٛز شانِ غفوٗریت، یُس اَسہِ معاف چھُ کران۔ اگر سُہ معاف کرِ نہٕ کینٛہہ، تیٚلہِ چھَنہٕ اَسہِ زِندٕ روزنَس جایے کینٛہہ۔ تہٕ گۄڈٕنیُک یُس آیہِ کریٖمہ مےٚ تِلاوت کوٚر، اَتھ منٛز چھُ رۄب فرماوان، پٔزۍ پٲٹھۍ چھُ تۄہہِ خۄداے حُکُم دِوان۔ تۄہہِ چھُ خۄداے حُکُم دِوان، تُہۍ ٲسۍزیو امانت دارن ہُنٛد امانت تِمن تام واتناوان۔ أن تؤدوا الأمانات إلى أهلها۔ اور دوٚیِم حُکُم یُس چھُ، ییٚمہِ ساتہٕ تُہۍ فٲصلہٕ ٲسِو کران لوٗکن منٛز بار، سُہ ٲسۍزیو اِنصاف تہٕ عدلہٕ سان کران۔ امانت امانت وٲلِس واتناوُن اور فٲصلن منٛز اِنصاف کرُن، عدلہٕ کرُن، زٕ حُکُم۔ پتہٕ چھُ رۄب اَتھ سۭتۍ قرآنِ مجیدس اندر اور احکامِ ربانی یِم چھِ تِمن منٛز اور دُنیاہٕکۍ یِم قوانیٖن آسان چھِ، یِم ٲییٖن آسان چھِ، تِمن منٛز چھِ زٔمیٖنہِ تہٕ آسمانُک فرق آسان۔ دُنیاہُک قانوٗن ییٚلہِ بنان چھُ، تتھ منٛز چھُ یِوان وننہٕ، اگر کانٛہہ مانہِ نہٕ کینٛہہ تہِ، تس ہسا یی سزا دِنہٕ، تس یی جُرمان کرنہٕ، سُہ ہیٚکہِ جیل گٔژھِتھ۔ مگر رۄب چھُنہٕ یہِ دھمکی دِوان کینٛہہ۔ رۄب کیٛاہ چھُ فرمان؟ إن الله نعما يعظكم به۔ بڑٕ رُت تہٕ بڑٕ جان چھُ سُہ چیٖز، سُہ حُکُم، ییٚمیُک رۄب تۄہہِ نصیحت چھُ کران۔ سۭتۍ سۭتۍ کیٛاہ فرموو؟ یُتُے نہٕ کینٛہہ تہِ۔ دُنیاہُک قانوٗن چھُ، یوٚتام وٕچھان چھِ کانٛہہ، توٚتام چھِ یہِ قانوٗنَس مانان۔ اور ییٚلہِ وٕچھان چھِنہٕ کٕہٕنۍ، قانوٗن بناوَن وٲلی چھِ قانوٗنَس خلاف ورزی کران۔ کہِ ییٚمہِ وِزِ یِم اقتدارَس منٛز یِن، کہِ ییٚمہِ وِزِ یِم کُنہِ عہدَس پٮ۪ٹھ یِن، یُس یِہُنٛد قانوٗن آسہِ، پننہِ مفاد خٲطرٕ پھٕٹراوُن یِہوٚے قانوٗن یِم پانے۔ مگر خۄداے سُنٛد قانوٗن چھُنہٕ یُتھ آسان کینٛہہ۔ خۄداے سُنٛد قانوٗن چھُ بڑٕ اعلیٰ تہٕ بالا آسان۔ سُہ چھُ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ آسان۔ فرموو، اکھ چھُ بہتریٖن، یا یہِ یُس چیٖز چھُ، خۄدایَس چھُنہٕ کانٛہہ فٲیدٕ، پوٗرٕ دُنیا گٔژھِتن پھِرِتھ، خۄدایَس کیٛاہ بَنہِ؟ پوٗرٕ دُنیا کٔرۍتن اطاعت، خۄداے سُنٛد شان سُے۔ مگر فٲیدٕ کس چھُ؟ فٲیدٕ چھُ مانن والٮ۪ن۔ إن الله نعما يعظكم به۔ بڑٕ رُت تہٕ بڑٕ جان چھُ سُہ چیٖز ییٚمیُک تۄہہِ پروردگار نصیحت چھُ کران۔ پتہٕ گژھیو نہٕ تۄہہِ یہِ خیال آسُن کینٛہہ، اگر أسۍ خۄداے سٕنٛدٮ۪ن حُکمن خلاف ورزی کرو، اگر أسۍ خۄداے سٕنٛدٮ۪ن حُکمن حُکم عدولی کرو، پتہٕ آسہِ نہٕ کانٛہہ تہِ پرٛژھ گٲر کرن وول کینٛہہ۔ انسان سٕنٛز چھِ یہِ فطرت، أمۍ سٕنٛز سایکالجی چھِ یہِ۔ یہِ چھُ وٕچھان، مےٚ چھا کانٛہہ وٕچھان کِنہٕ کینٛہہ تہِ نہٕ وٕچھان۔ اگر أمِس کانٛہہ وٕچھان چھُ، یہِ چھُ بڑٕ ہٮ۪س سان بیٚہوان۔ کیٛاہ چھُ کران؟ بڑٕ ہٮ۪س سان بیٚہوان۔ اور اگر وٕچھان چھُنہٕ کانٛہہ، ییٚمِس خۄش یی تہِ کرِ۔ اور یہِ یُس فطرت چھِ انسان سٕنٛز، یہِ یُس نیچر چھُ، اتھ نیچرس تُلُکھ فٲیدٕ مغرب کیو لوٗکو۔ اور تِمو لگٲیِکھ سی سی کیمرہ، پرٛٮ۪تھ جایہِ لگٲیِکھ سی سی کیمرہ، فیکٹرین پٮ۪ٹھ، مالز یِم ٲسۍ، بٔڑۍ بٔڑۍ دُکان یِم ٲسۍ، کراسنگ ٲس کُنہِ جایہِ، C C camera, C C camera چھِ لٔگِتھ، لہذا کانٛہہ تہِ ہیٚکہِ نہٕ قانوٗنٕچ خلاف ورزی کٔرِتھ کینٛہہ۔ اور ییٚمہِ ساتہٕ یِمو یہِ کوٚرُکھ، یِمن گٔے سٮ۪ٹھاہ خوشی۔ اتھ کتھِ پٮ۪ٹھ گٔے سٮ۪ٹھاہ خوشی کہِ اَسہِ ہسا بنوو پنُن قوم مہذب۔ کیٛاہ حض بنوو؟ مہذب بنوو۔ ایکسیڈنٹ چھِنہٕ گژھان کینٛہہ تہِ، قانوٗنس چھِنہٕ خلاف ورزی گژھان کینٛہہ تہِ، مُلک چھُ ترقی کران۔ مگر ہنہِ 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 ہنہِ، رفتہٕ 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 رفتہٕ، ییٚمہِ ساتہٕ یہِ قانوٗن روٗد پکان اور دۄہ روٗدۍ گُزران، یِم تبصرٕ تہِ آیہِ کہِ تِم تِم بلنڈر گٔے تَتہِ کہِ یِم نہٕ سٲنِس وہمہٕ گُمانَسٕے منٛز چھِنہٕ کینٛہہ۔ یہِ کیٛاہ اوس وجہ؟ یہِ وجہ اوس یہِ کہِ أمِس اِنسانَس اوس یہِ تصور گژھُن کہِ مےٚ چھا کانٛہہ وٕچھان کِنہٕ کینٛہہ چھُنہٕ وٕچھان۔ اگر أمِس کانٛہہ وٕچھان چھُ، یہِ چھُ بَڑٕ مہذب پٲٹھۍ بیٚہوان۔ اگر نہٕ أمِس وٕچھان چھُ کانٛہہ، یہِ چھُ تی کران، یہِ أمۍ سٕنٛز فطرت آسہِ۔ چوٗنٛکہِ ہُتہِ اوس سی سی کیمرہ أمِس وٕچھان، یہِ اوس بَڑٕ ٹھیٖک پٲٹھۍ پَکان، ڈِسپلن سان پَکان۔ یُتھُے پاور گوٚو، سی سی کیمرہ بیوٗٹھ، لَچھَن تہٕ کَرورَن تہٕ اَربَن منٛز گٔے ژوٗر۔ کہِ یوٗتاہ سسٹم فاسٹ، تیٖتیٛاہ ڈاکوٗ تہِ فاسٹ۔ یہِ کیٛاہ دٔلیٖل گٔے؟ دٔلیٖل گٔے یہِ کہِ اِنسان اوس نہٕ أنٛدرٕ بدلیومُت کینٛہہ۔ أنٛدرِم یُس دِل اوس، یہِ اوس نہٕ چینج گوٚمُت کینٛہہ تہِ۔ خۄداے سُنٛد حٲضِر تہٕ نٲظِر آسنُک یُس صفت چھُ، اور خۄداے سُنٛد پرٛٮ۪تھ جایہِ وٕچھنُک یُس صفت چھُ، سُہ اوس نہٕ أمِس أنٛدر پٲدٕ گوٚمُت کینٛہہ تہِ۔ لہذا أمۍ سٕنٛز ییٚلہِ فطرت ٲس نہٕ بدلیمٕژ کینٛہہ، یُتھُے سی سی کیمراہَس پاور گوٚو، أمۍ کٔرۍ تِم تِم بلنڈر یِم نہٕ تصورَس منٛز ٲسۍ کینٛہہ۔ گویا کتھ وٲژ اوٚتتھٕے کہِ اِنسان سُنٛد أنٛدروٗن گژھِ بدلُن، یہِ گژھِ دِل سۭتۍ مُسلمان آسُن، دِل سۭتۍ گژھِ یہِ مُسلمان آسُن۔ توے چھُ رب فرماوان یتھ آیہِ کریٖمس اندر، ان اللہ کان سمیعا بصیرا۔ تۄہہِ ما گژھنو راے خۄدایَن بنوو حُکم تہٕ پتہٕ یہِ کرو تہِ کرو؟ نہ، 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 خۄداے چھُ بوزان تہِ۔ اور کوتاہ چھُ بوزان؟ کہِ یِم تُہۍ دِلس منٛز پنٕنۍ پانس چھِو کتھٕ آسان کران، کراما کاتبین را ہم خبر نیست، کہِ یِم دٔچھنِس کھوورِس پھِکِس پٮ۪ٹھ یِم فرشتہٕ چھِ آسان بِہِتھ، یِمن تہِ چھُنہٕ پَے آسان کینٛہہ، مگر چون رب چھُ آسان وٕچھان تہٕ بوزان۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ییٚمہِ ساتہٕ تۄہہِ سوال آسان کران میٲنۍ بنٛدٕ، فَإِنِّي قَرِيبٌ، تِمن ؤنِو حض بہٕ چھُس نزدیٖک آسان۔ یا رسول اللہ صلی اللہ علیہ وسلم، أبعيد ربنا فنناديه أم قريب فنناجيه؟ یہِ ؤنِو حض، سون پروردگار چھا دوٗر، تیٚلہِ کرو أسۍ کرٛیکھ۔ اگر دوٗر چھُ، سوال آو کرنہٕ، کیٛاہ حض ووٚنُکھ؟ اگر دوٗر چھُ، تیٚلہِ کیٛاہ کروس؟ تیٚلہِ کروس کرٛیکھ۔ اگر نزدیٖک چھِ، تیٚلہِ وَنوس لَتہِ لَتہِ۔ فرمو، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ میون بنٛدٕ آسہِ مےٚ مُتعلِق سوال کران، فرمٲیِو حض، بہٕ چھُس بالکل نزدیٖک۔ أُجِيبُ دَعْوَةَ الدَّاعِ، دعا کرن والٮ۪ن ہٕنٛدۍ دعا خٲر چھُس قبوٗل کران۔ اللہ تعالیٰ کٔرِنۍ سٲنۍ دعا تہِ قبوٗل۔ بیٚیہِ کیٛاہ فرمو؟ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ یہِ شاہ رگ کھۄتہٕ تہِ زیادٕ نزدیٖک۔ کُس؟ حضرتِ اللہ۔ کہِ تُہۍ سمندرس منٛز ٲسِو، تُہۍ کوہن پٮ۪ٹھ ٲسِو، جنگلن منٛز ٲسِو، خلوتس منٛز ٲسِو، جلوتس منٛز ٲسِو، اجتماعیتس منٛز ٲسِو، انفرادیتس منٛز ٲسِو، ییٚتہِ تہِ کُنہِ جایہِ ٲسِو، پروردگار سُنٛد نظر چھُ تۄہہِ پٮ۪ٹھ، بالکل کڑی نظر چھُ تۄہہِ پٮ۪ٹھ، تُہۍ کیٛاہ چھِو کران۔ کانٛہہ لۄکٹہِ کھۄتہٕ لۄکُٹ ٲسِن، بَڑِ کھۄتہٕ بوٚڑ ٲسِن، سُہ چھُنہٕ خۄدایہِ سٕنٛدِ نظرو نِش ہٮ۪کان ژھیٚپِتھ تہٕ ڈٔلِتھ تہٕ ژوٗرِ بِہِتھ کِہیٖنۍ تہِ۔ اور بیٛاکھ آیت یُس چھُ، بیٛاکھ آیت کوٚر مےٚ، وَأَقِيمُوا الشَّهَادَةَ لِلَّهِ۔ ییٚمہِ ساتہٕ تۄہہِ گوٲہی آسیو دِنۍ، گوٲہی دِنۍ چھُ بوٚڑ کارے ثواب، بوٚڑ کارے ثواب۔ اگر کٲنٛسہِ مُتعلِق تۄہہِ کانٛہہ گوٲہی چھُو دِنۍ، شہادت چھُو دِنۍ، یہِ ٲسۍزیو دِوان۔ اَتھ چھُ خۄدایَن بوٚڑ ثواب تھوٚومُت، بوٚڑ اجر تھوٚومُت۔ ایمان وول، وَأَقِيمُوا الشَّهَادَةَ لِلَّهِ۔ يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ، ہو ایمان والیو، ہو با ایمانو، کھوٗژِو پننِس پروردگارس۔ وقولوا قولا سدیدا، بیٚیہِ ٲسۍزیو پوٚز کَتھ وَنان، اَپُز نہٕ کینٛہہ۔ اَپُز نہٕ کینٛہہ، پوٚز ٲسۍزیو وَنان۔ وقولوا قولا سدیدا، اگر تُہۍ یہِ کٔرِو، تیٚلہِ کیٛاہ گژھیو؟ یصلح لکم اعمالکم، خۄداے کَرِ تُہٕنٛدٮ۪ن عملن ہٕنٛز اصلاح۔ تۄہہِ دِیِو نہٕ کۄکار کرنہٕ کینٛہہ تہِ، اگر تُہۍ یہِ کَتھ کٔرِو، تُہۍ کٔرِو یہِ زبان کٔرِو پَنٕنۍ سیوٚد، پروردگار تہِ کَرِ تُہٕنٛدۍ اعمال سیوٚد۔ یصلح لکم اعمال، بیٚیہِ کیٛاہ کٔرِو؟ دوٚیِم چیٖز کیٛاہ کٔرِو؟ دوٚیِم چیٖز کٔرِو، یغفر لکم ذنوبکم، بیٚیہِ کَرِ عفو، مغفرت کَرِ تُہٕنٛدٮ۪ن گۄناہَن۔ ویغفر لکم ذنوبکم۔ پتہٕ کیٛاہ فرمو؟ ومن یطع اللہ ورسولہ، یُس اطاعت کرِ حضرت اللہ جل شانہ، بیٚیہِ تس سٕنٛدِس رسول رحمت صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز، فقد فاز فوزا عظیما۔ یِمے لوٚب اصلی کامیٲبی، یِہوٚے گوٚو کامیاب۔ اور بیٛاکھ آیت یُس مےٚ پٔر قرآنِ مجیدٕچ، اَتھ منٛز چھُ رۄبِ فرماوان، "والآخرة للذین لا یریدون علوا فی الارض ولا فسادا"، کہِ ٲخرت کٕہٕنٛدِ باپتھ چھُ پروردگارن بنوومُت، ٲخرت کٕہٕنٛدِ خٲطرٕ چھُ تیار تھوٚومُت پروردگارن۔ فرموو تِمن ہٕنٛدِ خٲطرٕ، تِمن ہٕنٛدِ باپتھ یِم دُنیاہس منٛز زِچھر تہٕ بجر آسن نہٕ ژھانڈان کینٛہہ تہِ، تِہنٛدِ خٲطرٕ چھُ پروردگارن تھوٚومُت ٲخرت۔ لا یریدون علوا، نہ آسن زِچھر ژھانڈان، نہ آسن زٔمیٖنس منٛز خرٲبی تہٕ فساد تُلان۔ للذین لا یریدون علوا فی الارض ولا فسادا۔ اور رُت انجام یُس چھُ، رُت رِزلٹ یُس چھُ، سُہ کٕہٕنٛدِ خٲطرٕ چھُ؟ والعاقبۃ للمتقین، سُہ چھُ پرہیزگارن ہٕنٛدِ خٲطرٕ، متقینن ہٕنٛدِ خٲطرٕ چھُ پروردگارن تھوٚومُت۔ اکھ صحابی اکھ آو جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ خدمت منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ بنٲیِو حظ ییٚمہِ علاقُک امیر۔ کیٛاہ بنٲیِو؟ مےٚ بنٲیِو ییٚمہِ علاقُک امیر۔ دوٚپُن، یا ابا عبد الرحمن، اے ابا عبد الرحمن، لا تسأل الامارہ، زِچھر ٲسۍ نہٕ منٛگان، زِچھر ٲسۍ نہٕ منٛگان۔ فإنك لو أعطيتها بمسألة، اگر ژےٚ مۄنٛگُتھ زِچھر، مےٚ دِیِو زِچھر، مےٚ دِیِو لیڈرشپ، مےٚ بنٲیِو پننہِ علاقُک زیُٹھ، وکلت إلیہا، خۄداے سُنٛد مدد یی نہٕ کینٛہہ، خۄداے سُنٛد مدد یی نہٕ کینٛہہ تہِ۔